تِکیٛازِ شامن روزٕ مانُن چھُ سہل۔ از پٔرِو تُہۍ حقیٖقی، پٔرِو تُہۍ اکھ صلوات۔ محبت کہِ مَے مُدام، محبت کہِ مَے مُدام، محبت۔ رسمس چھُ ونُن موضوٗعی در شمارے، در نشاں در شمارے، نشاں تن در یا اللہ، واسطہٕ چھِ جناب علی اکبر علیہ الصلوۃ والسلام سُنٛد، جوانانِ کربلا، یس منسوب از شب چھُ حضرت قاسم علیہ الصلوۃ والسلام سُنٛد۔ یا اللہ، یِم جوان رچھُکھ از ہر بلا۔ آمین۔ ییٚمہِ قومٕکۍ جوان رچھُکھ از ہر بلا۔ آمین۔ سارنٕے کرُکھ علمُک بہار عطا۔ آمین۔ سارنٕے کرُکھ علمُک نیسان عطا۔ آمین۔ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ در صداقت چھِ ہم ژٕے یار، ہر بار ونہِ ہے مقتول۔ در صداقت چھِ ہم ژٕے یار، ہر بار ونہِ ہے مقتول۔ ؤنِو، معبودا خدایا، در صداقت چھِ ہم ژٕے یار، ہر بار ونہِ ہے مقتول۔ چھِ ہم ژٕے سٲری ؤنِو موضوع، خدایا معبودا، چھِ ہم ژٕے یار، ہر بار ونہِ ہے مقتول۔ در صداقت چھِ ہم۔ بیٚیہِ وَنہٕ بہٕ، خداوندِ کریم کٔرِنو دیٖن و دُنیا آباد۔ حضرت زہرا سٕنٛز برکت، یہِ سون سَمُن پَرُن تھاوِ قبوٗل۔ یَس یَس مولا سُنٛد شوق، ذِکرِ خدا پَرنُک شوق، ؤنِو، خدایا معبودا، در صداقت چھِ ہم ژٕے یار، ہر بار ونہِ ہے مقتول۔ چھِ ہم أسۍ گۄناہ گار عالم تہِ موے خدا۔ گر صداقت چھم ژٕ یار چھم۔ کٔرِو بیٛاکھ بہتر نماز جناب زہرا سلام علیہا۔ صدیقہ، صدیقہ، ونہِ ہی بار بار، گرِ گرِ پھِرِ ہی دردِ نو۔ صدیقہ، صدیقہ، ونہِ ہی بار بار، گرِ گرِ پھِرِ ہی دردِ نو۔ خدایا معبودا، صدیقہ، صدیقہ، ونہِ۔ خداوند کریم کٔرِو دیٖن دُنیا آباد۔ کیٛاہ کرو معززو، وقت چھُنہٕ نہٕ، وۄستادس تہِ چھِ مرثی پرنہِ۔ حضرت زہرا سُنٛد پرنہِ سایہِ موٗجوٗب۔ آواز بُلند کٔرِو اکھ صلوات۔ مرثی چھِو تُہۍ پرٛٮ۪تھ دۄہ بوزان، اَمے منٛز کرٕ بہٕ تہِ کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض۔ ییٚمۍ ذٲکرن چھُ ووٚنمُت دوستی، اوے دیُتُن آلو حبیبا، حبیبا گوٚو یعنی دوس۔ دوٚپُن، خدایا، ژےٚ ہیوٗ دوسا وُچھُم نہٕ۔ حقیٖقی دوس یُس چھُ، سُہ چھُ أکِس گۄناہ گار بندس پروردگارِ۔ یُتھ دوس چھُس، کوتاہ قریب چھُس، کوتاہ قریب چھُس۔ من حبل الورید، شاہ رگہِ کھۄتہٕ نزدیٖک ییٚمۍ سٕنٛز دوستی چھِ، سُہ چھُ پروردگارِ۔ صلوات۔ امام خمینی علیہ الرحمہ فرماوان کہ دوستی گژھِ کرٕنۍ۔ یِہوٚے چھُ کردارِ اہلِ بیت۔ مگر دوستی کرنس سۭتۍ سۭتۍ گژھِ وُچھُن، یُس مےٚ دوست چھُ، بہٕ چھُسا أمِس لایق تہٕ یہِ چھا؟ حدیث مبارک چھُنا، فی یوم القیامہ ای افرد ولا حبیب فلان ابن فلان فی الدنیا۔ قیامتس منٛز آسہِ اکھ شخص سُہ یُس حسرت آسہِ کران، خدایا، ہاے ہاے، مےٚ کیازِ کرے فلٲنۍ شخصس سۭتۍ دُنیاہس منٛز دوستی؟ یعنی ژےٚ پٮ۪ٹھ گژھِ سوال چٲنِس دوستس مُتعلق تہِ، ییٚمِس سۭتۍ ژٕ پکان اوسُکھ، ییٚمِس سۭتۍ ژٕ وۄتھان اوسُکھ، بیٚہوان اوسُکھ، سُہ کیُتھ چھُے اوسمُت؟ آیا ژٕ اوسکھا صراط المستقیمس پٮ۪ٹھ پکان، کِنہٕ خدا نخواستہٕ ژٕ اوسُکھ وتہِ ڈوٚلمُت؟ قرآن مجیدس منٛز کیٛاہ فرماوان؟ ای خلیل بالسماء المزید، کہِ دوست گژھِ آسُن سُہ یُس أکِس دوستس وتہِ کُن انہِ، نہ کہِ وتہِ نِش ڈالہِ۔ اگر دوستی تہِ کرٕنۍ آسہِ، سۄ تہِ گژھِ کرٕنۍ وُچھِتھ۔ لہذا اتھ متعلق تہِ گژھِ پگاہ قیامتس منٛز سوال۔ اکھ صلوات کٔرِو۔ جناب زہرا سلام علیکم، دین دنیا آباد۔ اسہِ مومنین ہُنٛد یہِ سمن تھٲیِن قبول۔ آواز بلند کرو، اکھ صلوات۔ اگر مےٚ ییٚتہِ مثلاً تۄہہِ پانہٕ ؤنۍ چھو دوستی رژھِ ہنا معموٗلی، اگر کتھِ منٛز اورٕ یورٕ فرق چھِ گژھان، یہِ دوستی چھِ گژھان ختم، چھُنہ گژھان؟ یکدم چھِ گژھان کیٛاہ شروٗع؟ وارٕ وارٕ چھُ وۄتھان، ژےٚ کیٛاہ گٔے؟ أکِس کتھِ منٛز گوٚو مُغالطہٕ۔ ژٕ کیٛاہ چھُکھ کران؟ ژٕ چھُکھ ژھٕنان أمِس سۭتۍ رٲبطے ترٛٲوِتھ۔ بہٕ چھُس أمِس سۭتۍ ژھٕنان رٲبطے ترٛٲوِتھ۔ دُنیٲیی دوست کیٛاہ چھُ تہٕ خۄدا کیُتھ دوست چھُ؟ اہلِ بیت کِتھۍ دوست چھِ؟ کۭتیٛاہ چھِ تِم یِم زن دُنیاہس منٛز خۄدا نخواستہٕ دۄہس منٛز بہٕ، ژٕ، بیٛاکھ کتھِ رٔنٛگۍ، نظرِ رٔنٛگۍ، بوزنہٕ رٔنٛگۍ، پکنہٕ رٔنٛگۍ، ہۄمہِ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ مُغالطہٕ چھِ کران خۄدایس سۭتۍ۔ کۭتیٛاہ چھِ تِم؟ چھُنہ؟ مُغالطہٕ مطلب کیٛاہ؟ مثلاً خۄدا نخواستہٕ خۄداوندِ کریٖمن ووٚن غیبت نہ سا کٔرۍزِ نہٕ۔ ژٕ چھُکھ نہٕ کران، بہٕ چھُس نہٕ کران، مثال وَنہٕ بہٕ تُہٕنٛدِس خدمتس منٛز۔ مگر خۄدا چھُ ورلڈ وار سٹارٹ کران۔ سُہ کیٛاہ وَنان؟ فَيَضْطَرُّهُ إِلَىٰ قَضِيءِ الدُّبُرِ۔ بہٕ پرٛارَے ییٖتِس کالس ژٕ واپس۔ پٔرِو۔ نہ، حقیٖقی دوستی چھِ یِہوٚے۔ حقیٖقی دوستی گژھِ یِژھٕے آسٕنۍ، اگر کُنہِ جایہِ مُغالطہٕ تہِ گژھِ، یکدم گژھِ نہٕ کرٕنۍ دوستی ختم۔ خۄدا وَنان، بہٕ چھُس پرٛاران کٔمِس؟ أمِس، ییٚمِس مُغالطہٕ گوٚو، ییٚمۍ غیبت کٔر یا ییٚمۍ غیبت بوٗز، یہِ چھُنہ مُغالطہٕ؟ یہِ چھُنہ گۄناہِ کبیٖر؟ اَتھ غیبتس مُتعلق چھُ آمُت قرآنس منٛز اہلِ بیت فرماوان کہِ یہِ غیبت چھُ تیوٗتاہ بوٚڑ گۄناہ، یوٗتاہ بوٚڑ گۄناہ چھُنہٕ بیٚیہِ۔ مگر أمِس بنے نہٕ اِنسانس یہِ غیبت گژھان۔ مگر خۄدا چھُنہٕ أمِس یہِ دوستی ژٹان، بلکہِ أمِس کیٛاہ؟ واللہ یدعونا الی دار السلام۔ بلکہِ خۄدا چھُ ژےٚ تنبیہ کران۔ ہے، یہِ نا غلط، ژےٚ گٔیے غلطی تہٕ وۄنۍ مۄکلیوکھ ژٕ۔ نہ، خۄداے سُنٛد دروازٕ چھُ یَلہٕ، توبہٕ کرنٕچ کر کوٗشِش۔ خۄدا چھُ وَنان، واللہ یدعونا الی دار السلام۔ بہٕ چھُسے توتہِ ژےٚ دِوان دعوت، کوکُن؟ یہِ تَتھ جایہِ کُن، یَتَتھ چون دُنیا تہِ آباد گژھِ، یَتَتھ چون آخرت تہِ آباد گژھِ۔ اَکہِ لَٹہِ تھٲیزیو تُہۍ پننِس دِلس پٮ۪ٹھ کُنہِ ساتہٕ اَتھٕ، پتہٕ وٕچھزیو خۄدا کوتاہ خلیٖل، خۄدا کوتاہ دوست چھُ أکِس بندس، أکِس گۄناہ گار بندس۔ کیٛازِ ژےٚ چھے پَے اعمالی، میٲنۍ اعمال کِتھۍ چھِ، مےٚ چھِ پَے میٲنۍ اعمال۔ اَکہِ لَٹہِ کَرٕ بہٕ پننٮ۪ن اعمالن کُن نظر، پتہٕ وٕچھ خۄداے سٕنٛز دوستی، تٔمۍ ما ترٛوومُت بہٕ پَرٕ کُنہِ جایہِ؟ تٔمۍ ما میانہِ خٲطرٕ رحمتٕکۍ دروازٕ کٔرمٕتۍ بنٛد؟ تٔمۍ ما میانہِ خٲطرٕ توبُک دروازٕ کوٚرمُت بنٛد؟ اَکہِ لَٹہِ کٔرۍ زِ فِکِر، أسۍ واتو برابر توٚتُے یوٚتَتھ جنابِ رسوٗلِ خۄدا صلی اللہ علیہ۔ دوٚپُن، خۄدایا، بہ رسول اللہ کیُتھ خۄش قسمت چھُکھ۔ بہ رسول اللہ کیُتھ خۄش قسمت چھُس۔ یا رسول اللہ، وۄنۍ کتھ پٮ۪ٹھ گوٚکھ ژٕ خۄش قسمت؟ دوٚپتن، خۄدایا، مےٚ سوٗزتھن دوست، سوٗزتھن امیر المومنینس ہیوٗ۔ مےٚ دیُتتھن دوست، سُہ دیُتتھن کٔمِس ہیوٗ؟ امیر المومنینس ہیوٗ۔ اکھ صلوات۔ بس موضوع۔ خۄدا تہٕ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ ییٚمۍ تٔمۍ سٕنٛدِس دامنس تھپھ کٔر، سُہ تہِ لبہِ تٔمِس تیُتھُے دوست یُس جناب رسول خۄدا صلی اللہ علیہ وآلہ وسلم۔ آے بوٗزتو محبن ہٕنٛدۍ ویس سنیس شانن راز۔ ؤنِوا، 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 سٲری ؤنِو۔ آ محبوب سنیس شان۔ یُتھ محمد رفیق کتہِ آو وۄنۍ؟ سورُے مےٚ ؤنِو سا شانن راز۔ آے، أسۍ ہسا غمخوار عزادارو، دوستن ہٕنٛز کال ٲس امیر المومنینس۔ تۄہہِ چھوا تسٕنٛز کال؟ یقیناً۔ عزیزو، عزیزو، تُہۍ تھٲیزیوس کال کوکُن، دٔپۍزیوس مولا حضرت زینب سُنٛد روضہٕ چھُ وُنہِ بنٛدٕے۔ ؤنِو، ؤنِو، آے، أسۍ دٲدۍ ہٮ۪تھ آمٕتۍ چھِ واگس۔ سٲنِس آقس، سٲنِس آقس۔ اے کورِ ماجہِ، ییٚتہِ کۭژاہ کھٮ۪وان؟ حضرت عباس سٕنٛز مٔمی دۄن دۄہن لگہِ اَکہِ لَٹہِ وَنان، آے زینب ہسا آز تہِ غریٖب چھےٚ آقس۔ میٲنِس محبوبس۔ یا حسین! یا حسین! یا حسین! یا حسین! یا حسین! اَکہِ لَٹہِ وَن حظ ذاکر صٲب، اَکہِ لَٹہِ۔ یا علی! یا علی! مےٚ چھُ یقیٖن، مےٚ چھُ یقیٖن حسین مولا ٲسٕس۔ اگر وۄنۍ کٲنٛسہِ وَنہِ آسہِ سُہ تہِ وَنہِ۔ دَپان فِکر ٲسٕس۔ از ما چھُ شام منٛز آواز گژھان؟ آے، ژےٚ ما زینب مُشوتھن کوٗر؟ صبر، صبر۔ اَسہِ تہِ رَنہٕ رَنہٕ مُہِم چھِ ییٚلہِ امام حسینس گوٚو مترن شام۔ آزُک شب چھُ منسلک حضرت قاسم۔ از ودن نہٕ میٲنۍ جوان۔ بیٚیہِ ودن تِم ماجہِ یِمن مہراز گرن منٛز آسن۔ بیٚیہِ ودن تِم بیٚنہِ یِمن علی اکبر سٕنٛدۍ بٲے آسن۔ ییٚلہِ نہٕ کُنہِ کانٛہہ روٗد، مقتل گواہ، ییٚمہِ ساتہٕ خیمن لوٗٹھ کوٚرُکھ، لوٗٹھ کوٚرُکھ۔ اکھ کوٗر ٲس خیمس منٛز ودان۔ ودان۔ ییٚلہِ واتنُک طمع روٗدُے پانہٕ۔ مےٚ ہسا موج میٚژ گٔے میٛانہِ پانہٕ۔ ودرا، ودرا، ودرا۔ سُہ ودان، آے وۄنۍ کمان وطن پٮ۪ٹھ رٲژ بگناوِ۔ فرمانو۔